سنم گدا ہے جہاں لا الہ الا اللہ کیا ہے تو نے متاع غرور کا سودا فریب سود زیاں لا الہ الا اللہ سری تعریف اللہ تعالی حق یس اللہ تعالی سون خالق و مالک درود و سلام سن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم اللہم صلی وسلم علی نبینا محمد وعلى آله وأصحابه أجمعين الله تعالى سوز رحمة اسم صحابة الكبار رضوان الله تعالى عليهم أجمعين الله تعالى سوز رحمة اسم تابعين وزاما أتباء تابعين بزرغان دين تأولياء كاملين رحمهم الله عليهم أجمعين الله تعالى ولي الجماعة استبن رحمة سوت بن مغفر تسوت اللہ تعالیٰ دین اس پنس رحمت من جائے پنس مغفرت من جائے آمین یا رب العالمین بکر گزارش ادبن تو سارن مسلمان یمن اللہ تعالیٰ توفیق دیت یت مجلس اندر انک تشریف مجلس الادب اسمو ساری قریب قریب ات پاٹ اس بکھرت بہت یت اجتماع اندر یہ سنس حقس اندر شایا نشان کی اگر بزرگ آن تم ہن پت کن بہت تم ہن سائس بہت مگر بس پن نوجوان گزارش کر پن باین گزارش کر برائی کرو سری کری اللہ تعالیٰ کرنو تی ات پہ اجر عظیم عطا قرآن کریمس من اللہ تعالیٰ مختلف آیات کی بینات اندر یہ بیان کرن کہ اکس مومنس پزی توکل کرن صرف اللہ تعالیٰ سند ذات اللہ تعالیٰ شو سورہ مائدہ کس آیت نمبر 23 مز فرماؤن وَعَلَى اللَّهِ فَتَوَكَّلُوا اِن كُنتُم مُؤْمِنِينَ اگر تو صاحب ایمان چھو رب سنس ایمانس کر برکت سنس ایمانس کر روش سنس ایمانس کر حفاظت سنس اسلامس کر حفاظت تکیاز رسول اللہ صلی اللہ علیہ وسلم فرموئے کہ صحیح حدیث سندر امی حدیث سقراوی چو حضیفہ ابن یمان رضی اللہ تعالی عنہ تمو فرمو اخ زمان وائکی اسلام دست تی پوائنٹ پریون یت پوائنٹ کپڑ چو پریون گا چا یت پہ کپڑ چھپران تتھے پہ پرانی اسلام پتہ آن لکھ زان نماز کیا گئی لکھ آن زان روز کیا گئی لکن آس معلوم حج کرن کیا گو بزرگو اندر آن کی پرین بزرگ تم آن پہ پن اولادن ون پن والدین نش بوزن تم پڑھن کلم لا الہ الا اللہ گو اسلام پران یو لوک آسن کلمہ تہ زان لوکن آسن کلمہ تہ علم لوکن آسن معلوم کلمہ توحید کیا چھ اللہ تعالی فرماون اگر تُہ صاحب ایمان چھ اللہ تعالی گژھ دعا کرو ایمان چھ سرمائے ایمان چھ نعمت یہ چھ رب سندو نعمتو مزا عظیم نعمت امی نعمت دکھ مٹھاس چھ تم کرن محسوس
یمن واقعی طور یہ نعمت چاسن راسک گمز دلان اندر ربز گس ایمان چ حفاظت مند ربز گس اسلام چ حفاظت مند اسلام گس نہ اس نش تیوت اجنبی گسن اس زانوی نہ پت نماز کیا گئی روز کیا گئی حج کیا گو کلمہ توحید کیا ہو اللہ تعالی حز گس ان نش نجات مند رب گس اس تیمن اندر تھاون یمن معرفت آسی یمن چیزن یم زانن آسن یمن چیزن اللہ تعالی فرماون اگر تو صاحب ایمان چھو فتوکلو تیلی کریو توکل حضرت رب العالمین اگر صاحب ایمان چھو کمس پیٹ کریو توکل کمس پیٹ جواب دیو کمس پیٹ اللہ تعالی حس پیٹ کریو توکل اس کمس پیٹ توکل اللہ تعالی حس توکل چھ عبادت ان تو پنی جائے گمان آس صرف نماز پڑھن چھ عبادت روز تھونی چھ عبادت حج کرن چھ عبادت زکات دن چھ عبادت بس یہ چھ عبادت محدود تصور عبادت وسیع سے وسیع تر مفہوم چھ ات عبادت اندر چھ دعا ایو ات عبادت اندر چھ استغاثہ ایو ات عبادت اندر چھ استعانہ ایو ات عبادت اندر چھ استعاذہ ایو ات عبادت اندر چھ ذبح کرن ایو ات عبادت اندر چھ نظر مانن ایو ات عبادت اندر چھ امید ایو ات عبادت اندر چھ توکل ایو ات عبادت اندر چھ نماز ایو روزے ایو زکات ایو حج ایو یہ چھ عبادت وسیع مفہوم گو توکل چھ عبادت رب دپن اگر تو صاحب ایمان چھو تیلی کریو توکل حضرت رب العالمین یہ تھے پیٹھ اللہ تعالی سورہ انفال کس دوئی مسائیت تسمز کرن بائی بشس اکثر پنس خود بسمز قرآن مجید چھ آیت بیان کر کیا زن نبی صلی اللہ علیہ وسلم سندھ دعوت تو کس محور مرکز ہوس سو کیا زوس تو شو از اجتماع مس نبی صلی اللہ علیہ وسلم نے دعوت کو محور و مرکز کیا ہوس قران نبی صلی اللہ علیہ وسلم سے ساری دعوت اس قران سے رد گرد نہ تھی تمس لوکن دعوت دیون قران مجید کے ذریعے تمس لوکن اللہ تعالی اس کو بلاون قران مجید کے ذریعے قران چ سورس قران چ اصل قران چ بنیاد جلن قرآن مجید چیم آیت بوزت تسانن دلن جلائی بخش جلن قرآن مجید چیم آیت بوزت تسان دل متحرک گچھ دب جو سانن دلن چھو مرز لوگ سان دل چھ بیمار گئی آز چھ اکثر مسلمانن ہن دل بیمار یم چھ قص کہانی تو منگڑت واقعات بوزت مدہوش گچھ یم چھ وجدس مزیوہ یم چھ نار بازی کرا یم چھ کرک دیوان حالانکہ دوران خطب دوران واز دوران نصیحت یت پاج کھڑا گسن کرک دی نار بازی کرو اچن کہن جواز از دربار محمد رسول اللہ صلی اللہ علیہ وسلم یہ خلاف سنت عامہ ام سچ بولن وان تے منتشر گاس ام سچ بولن وان تے ڈسٹرب گاس انسان گس واز دوران بڑ مطمئن بہ تت پٹھ صحابہ بہ نبی علیہ الصلوۃ والسلام برو کن زانو تلم استف کر وڑوین جانور تے اگر تہندن پیٹن پٹ بہین تمن تے اس باس نیم چ بے جان چیز یوس ادب تقاضا اس پجی یوہے ادب ملحوظ نظر تھا قرآن مجید چیم آیت شوز با ایم موجود پڑن زیاد یلن قرآن ہے کس متحرک کرت تیر حکن کہاں دنی ہیچ کتاب اس متحرک کرت تیر حکن سانس دلس کہاں چیز ایکٹیویٹ کرت یلن قرآن اس ایکٹیویٹ کرت اوہ شوز با قرآن مجید چیم آیت پڑ تکیازی قرآن مجید چیم آیت بوزید چی سان دل کیا ہس؟ سن دل چھ وجدس مزیون سنس ایمانس من چھ زیادتی گچھ
سٲنۍ دل چھِ خوف زد گژھان ییٚلہِ تُہۍ سورہ انفال پٔرِو رب فرماوان انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم واذا تليت عليهم اياته زادتهم ايمانا وعلى ربهم يتوكلون توكل وقبل الله تعالى فرماون رب دپن توي چوا يچن زانن كم شهل ايمان رب كرت تمن اندر سون شما رب دپن توي چوا يچن زانن كم شهل ايمان اهل ایمان دیکھیم یمن روکن یل رب العالمین سن ذکر چھ کرن یوان یمن چھ دلن اندر خوف گسن پد رب سندی ذکر سے چھ یہندن دلن مز کیا گسن پد خوف کیا گسن پد اگر توی دیو نا جواب خطیب نا چھ پان پڑن واز امیش نخواز پڑن واز اگر توی خاموش ہو دو نا سنی خطیب گسن خاموش یہ میں تمہیں تیاری کرم چاہیے کہ کیا نہیں تم پننے تیاری سے انصاف کریں یہ ازک موضوع میں روز سے سواد دوائی بنو اگر نہ تو اچھے سے انصاف کرو ممکن شیش میں سے تیز زیادہ ہے وہ پرس مز مز تو دیو جواب میں باس کہ تو شو بوز کیا ہے شک اکثر پانس برو کہ تم بوزن وہ لابن یہ ایکن بوزن بیکن تمہیں پائی اصل ہے کیا ہو تمہیں معلوم ہے اصل ہے کیا بوز تو ائیو مختلف بارا کا جا کو پر جتی اجتماع اندر تو تھیو یقین تو کہ سوتی حاصل ہے دس انشاءاللہ بسو انشاءاللہ رب یہ کروں یہ مجلس استغا یہ مجلس کروں کامیاب یوڑ روایت کرو کامیاب آمین یا رب العالمین رب دپن تو چھ یسن زان صاحب ایمان کم تو چھ یسن زان اہل ایمان کم اہل ایمان گئی تم یل تمن روکن میانی آیت چھ پڑھنے ون تین دل چھ میانی ذکر سید گسن خوب زد تین دل چھ میانی ذکر سید خوب زد گسن یل تمن روکن قرآن چھ پڑھنے ون تم چھ پنس ایمان سندر لبن زیادہ تی تم چھ پنس ایمان سمز لبن ازا یل رب سی آیات تمن روکن پڑھنے شی یل ایز روکن رب سی آیات چھ پڑھنے ون اش بیا سکونی لبن اش بیا کرانی لبن بیا اطمینانی لبن اڑی آسن کلس کاشن کنس کاشن اڑی دوچن وچن اڑی کھوڑ وچن اڑی دپن ہے یہ کر بہی پتہ یہ بوزمت من کیا پڑھن یہ بے یہ آیت ہے حق لئی بوزمت نو چھنا ایدس کینی پڑھی ہے نو کیا عزیزو اش دین یہ دین گو مکمل حجت الودہ کس موقس پر یعنی آیت سویت کر اللہ تعالیٰ یعنی دین کی تکمیل آستو کہلا اليوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام شو دین مکمل یہ آیت ہیں بار بار پر یہ آیت ہیں بار بار دہران یہ آیت بوزن تو بار بار یہ شو گریٹر کشمیر کی یہ شو کشمیر عظما کی دوئی دوئی آسن لو خبر یہ شو دین یہ شو مکمل کرم جناب محمد رسول اللہ صلی اللہ علیہ وسلم لہذا کرت ترو پنن ذہن من یاد عادت کے اوپر یہ قران بار بار بوز بار بار تو یہ قران بوزنا اچھ بوزنا سے یہ الگ چاشنی ہے اچھ الگ سکون ہے بوزنا سندر یہ سکون بوزنا سندر یہ سکون اللہ تعالی فرماؤں صاحب ایمان گئی تم یہ ایمان بروکر رب العالمین سے آیات چھ پڑھنے ون یم چھ لبن پنس ایمان سندر ازا وعلا ربهم یتوکلون یم چھ کلی طور توکل کرن حضرت رب العالمین سپیٹ صاحب ایمان گئی تم یم چھ کلی طور توکل کرن حضرت رب عالمین اس کو کھان پر توکل تو بروس اش بروس گورن پر اش بروس فلان اس پر اش بروس پاکستان اس پر ای زبان فلان چھ غریب نواز ای زبان فلان چھ داتا غن ای زبان فلان چھ دستگیر ای زبان فلان چھ اولاد سوزن وال فلان چھ رزق جن وال فلان چھ حاج دروا کرن وال اے فلان اس پر گوز میں سوز رب العالمین اولاد مسوزن کور اسی اللہ تعالی شینی تھرن اسنے چھنی نہ کلی تو توکل حضرت رب العالمین اس میں
یس زن اکس صاحب ایمان سن نشانی یسے پر چھو اللہ تعالی سورہ طلاق اسمز فرماون آیت نمبر 3 رب فرماون ومن یتوکل علی اللہ فہو حسبہ یہ بڑا بہترین آیت توکل اس اگر یہ آیت اس کی طور اور ہم مسائل میں سے حل رب فرماون ومن یتوکل علی اللہ یس اللہ تعالی اس پر توکل کرے فہو حسبہ تسن خاطر کافی تو شافی حضرت رب العالمین یہ ربس پر توکل کرو اللہ تعالی شو تہند خاطر کافی تو شافی تو شپت مزید کنی ضرورت کے تہند خاطر کافی آس رب العالمین امام ابن کثیر رحمہ اللہ شو انس تاریخ اندر ایک بجماج ہوں واقعہ دبن یہ بڑھ موج جنگلس مز پن لمحات بسر کر امس سہار امس بڑھ موج کی یہ ڈے ٹو ڈے لائف گزارن جھوپڑی نبر کن وڑ کم باغ کم یہ باغ سبزی وبداون یہ سبزی کن اتھ پہ دہ گزار کر امام ابن کثیر رحمہ اللہ فرماوا دوہ بنیو طوفان سخت واو یہ تجواز کشیر اندر پکن ریتت زریتت چھو سخت واو میوہ جاتس گو نقصان نئی زراعتس گو نقصان نئی فصلس گو نقصان اکی دو چھو آخ علاق آسن ہوئی کس لپیٹس منز بیکی دو چھو بیاخ علاق آسن ہوئی کس لپیٹس منز ایک دو چھو ایکس علاقہ ڈھونٹ پیون بیکی دو چھو بیس علاقہ ڈھونٹ برسن ایک دو چھو ایکس علاقہ نقصانش خبر ایون بی دو چھو بی علاق پر خبر ایون ہی ایک گو نقصان اللہ تعالی دین امی نقصان نش ایسے بچنو توفیق رب العالمین کرن سنس نئی زراعت برکت سنس نئی فصل برکت اصن امی اک سبب یہ استشن پنو حرکات و سکنات و نشباز بے حیائی شام بے شرمی شام اپوز شام بد دیانتی شام کاربار اس میں دھوکہ بازی عام لہذا کہ چھپن سانو امن و مطابق حالات پیش ہوا اللہ تعالی حس منگو اللہ تعالی دین اس پنن عمل اندر سدھار توفیق آمین یا رب العالمین بڑ موج سبزی وبداون واڑ پہ گزار کرن ہوا تلن سخت اکہ دہ بڑ ماجس محنت کرمت امس یہ وڑ کرم سبزی وڑ تیار یہ ہوا تلن سخت یہ ساری سبزی گئی خراب یہ گئی ضائع ساری سبزی بڑ ماج اس اللہ تعالیٰ پہ توکل یہ ربس پہ توکل انسان کری فہو حسبہ سہ رب تمس انسان سند خاطر کافی یہ رب کنس خاطر کافی آمس مزید پہ لوکن ہن ضرورت تمس مزید لوکن ہن ضرورت بڑ موج درائے نبر ام وچ ہوا سب گم ام سن وڑ ساری خراب سبزی گم ساری تباہ ام بڑ ماج تر ات ہور کن دوپس ای میان رب ای ہوا تلن والے پروردگار سی مرضی سے کر خوش گی ہوا تیز تلن تر ہوا تیز خوش گی طوفان ان سانک طوفان ٹھے کس سوال کر اللہ تعالیٰ سے کیا کر سوال کر مولوی صاحب خطبہ ہڑن پہ مے کرے ام برو یہ گزارش ہے یہ کلم سخت پرہیز کر تو وارا مولوی صاحب خطبہ ہڑن پہ کھسن پتہ کرن تم کا واقعہ بیان کا مسئلہ بیان کا حدیث بیان پتہ ونن مولوی صاحب پنن سامعینن کو دبو چھ بزرگ کر ہر ابا سوال تو مولوی صاحب تے کہ چھ ضرورت سے کہ اللہ تعالی سوال ہے بزرگ کر اللہ تعالی سوال بزن پرسا اللہ تعالی چھ شیا کی تا ضرورت سے کہ اللہ تعالی سوال کے سپریشن اللہ تعالی سکن چھکی ضرورت انم سکن چھکی طاقت انم چھکی پن زبان یا الفاظ کرن بکر ہر رب سوال تشی طاقت سے کہ رب سوال کے بڑموج منن ای نانی رب سنگ مرضی گسی تی کا نچا پرسن وول کا نچا سوال کرن وول کا نچا ونن وول کا رب چگوئی مرضی طوفان تلت تلت چگوئی مرضی سخت ہوا پکراؤن پکرو چگوئی مرضی مین سبزی وٹ سنگ تباہ کرے یہ سنگ تباہ کرے
ژےٚ کُس پرژھی میانہِ ربا، ژےٚ کُس کٔری سوال میانہِ ربا، مگر بہٕ غریٖب موج چھُسے وَنان، بہٕ غریٖب بٕڑٕ موج چھُسے وَنان، میانہِ رِزقُک ذِمہٕ دار چھُکھ ژٕے، مےٚ چھُے توکُل صرف ژےٚ پٮ۪ٹھ۔ اگر أمِس بٕڑٕ ماجہِ ہُنٛد توکُل اَسہِ اَندر یی، سٲنۍ حال حظ بدلن، سٲنۍ معاملات گژھن نہٕ درست۔ اَسہِ چھُنہٕ یہِ توکُل، ییٚتہِ چھُ گرِ دَپان گریُک خانٛدار ہے مےٚ وُچھ خاص، سانٮ۪ن ماجن چھُ تربیتُک فقدان یُتھ، تِم چھِ دَپان صُبحٲے تیٚلہِ کر تہٕ کٲم، کیٚنٛہہ پھٔتلہٕ اَن تہٕ تٲیٖز اَن تہٕ ہے اَن تہٕ تیٚلہِ یُس تیٚلہِ زالو، یہِ نہٕ ہیوٚر کُن آسہِ کیٚنٛہہ، تربیتُک فقدانٕے چھُ سانٮ۪ن گرن منٛز یہِ، بہٕ وَنہٕ میٲنِس گرس منٛز، تُہنٛدِس گرن منٛز، ماجن ہمشیرن چھِ تربیتٕچ واریاہ زیادٕ ضروٗرت، یِمنٕے چھُ واریاہ زیادٕ تربیت کرٕنۍ۔ سۄ ٲس موج، تٔمِس ٲس تربیت صحیح، دوٚپمَس ہے ربا بہٕ چھُسے غریٖب خاتون، ضعیف نمبر، کمزور، میانہِ ربہٕ ژےٚ کٔر تٔمۍ وٲر تباہ، مگر مےٚ چھُے توکُل صرف چٲنِس ذاتس پٮ۪ٹھ، ہے میانہِ ربہٕ، میانہِ رِزقُک ذِمہٕ دار چھُکھ ژٕے، میانہِ رِزقُک کٔرزِ انتظام۔ أسۍ چھِ آز پریشان رِزقہٕ دار، دَپان ہَتہٕ حظ ڈِگری کٔرٕم، ایم بی اے کوٚرُم، بی بی اے کوٚرُم، بی کام کوٚرُم، پی جی کوٚرُم، ایم فِل پی ایچ ڈی کوٚرُم، وۄنۍ نہ حظ جابٕے، وۄنۍ کیاہ چھُ کران؟ دَپان بہٕ چھُس نَرِ زٕ ؤٹِتھ گرِ بِہِتھ تالوَس وٕچھان پریشٲنی، سٹرس، ڈِپریشن، بہٕ حظ گوس پریشان، وۄنۍ چھُس نہٕ کِہینۍ کران، جوٗن جوٗلیس منٛز تہِ چھُنہٕ پھیرن آسان لٲگِتھ پریشٲنی۔ اللہ تعالیٰ ہس پٮ۪ٹھ نہٕ توقع، اللہ تعالیٰ ہس پٮ۪ٹھ نہٕ بروس، قرآنی مجیٖدن دوٚپُن نوکری چھِ سورُے، قرآنی مجیٖدن کوٚر کُنہِ جایہِ نوکری ہُنٛد تذکرٕ، قرآنن کوٚر کاروبارُک تذکرٕ، قرآنن دوٚپ کاروبار کٔرِو، ربن ٹھہرو کاروبار حلال، اللہ تعالیٰ ہن ٹھہرو سوٗد سوٗد حرام۔ ییٚتہِ چھِ 90% یِم ایٚجوکیٹِڈ چھِ، یِمو تعلیٖم حٲصِل کٔرمٕژ، 90% قریٖبن تِم یِم ڈِپریشنٕکۍ شِکار، دوٚپُن کیاہ حظ کرو، جابٕے چھُ، وۄنۍ کیاہ سوٗنٛچُتھ ژےٚ؟ دَپان اگر نہٕ جاب مِلیو بہٕ کرٕ نہٕ کِہینۍ، نِکاح تہِ کرٕے نہٕ، ژَتجی وُہٕرۍ چھِ پرٛارن وُنہِ جابس، مگر نِکاح چھُ کرُن، اَڑٮ۪ن گٔے عُمر تہِ، تِم پرٛارن وُنہِ، دَپان جابٕے مِلیو نہٕ، وۄنۍ کَتہِ کرو نِکاح۔ نبی صلی اللہ علیہ وسلم فرمُے، کر نِکاح، ژےٚ کٔری رۄب رِزقس منٛز برکت، مگر أمِس نہٕ بروسہٕ۔ دَپان حدیٖث حظ چھُ، وۄنۍ عام زندگی پٮ۪ٹھ تہِ کیاہ اَمیُک اعتماد گژھِ، کیاہ پتہ حدیٖث آسیا صحیح نہ آسہِ، یہِ چھُ دراصل بروسٕچ کٔمی۔ اگر اَسہِ اللہ تعالیٰ ہس پٮ۪ٹھ بروسہٕ آسہِ ہے، نبی صلی اللہ علیہ وسلم سٕنٛدِس فرمانس پٮ۪ٹھ اَسہِ بروسہٕ آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ سون ایمان یوٗت کمزور کیٚنٛہہ کہِ حدیٖث یِنہٕ پَتہٕ تہِ دَپہاو أسۍ ہے یوٚتام نہٕ جاب لٔگۍ بہٕ کرٕ نہٕ توٚتام نِکاح۔ 90% چھِ تِم یِم پٔرمٕتۍ لیٚکھمٕتۍ جوان، جاب مِلیووٕے نہٕ، تِمو چھِ سٲرٕے کٲم ترٲومٕژ، یِم چھِ گرِ بِہِتھ نَرِ زٕ ؤٹِتھ پرٛاران، تالوَس گژھِ زوٚد، اَپٲرۍ وَسن نوکری تہٕ مےٚ میلہِ نوکری، اَدٕ نیرٕ بہٕ نٮ۪بر، کیازِ سا مےٚ چھِ ڈِگری کٔرمٕژ، اَسہِ چھا لاسہٕ کھیوٚمُت، اَسہِ چھا نہ ڈِگری کٔرمٕژ، یِم باقٕے کاروبار چھِ تِمو چھِ نہ ڈِگری کٔرمٕژ۔ قرآنی مجیٖدن کَتٮ۪ن ووٚنُے ژےٚ نوکری، یہِ چھُ سورُے قرآنن ووٚن، گژھ کاروبار کر، کاروبار ٹھہرو رۄبن حلال، سوٗٹ ٹھہرو اللہ تعالیٰ ہن حرام، کر سا کاروبار، مگر کٔشیٖرِ ہُنٛد چھُنہٕ کاروبار کرنہٕ خٲطرٕ تیار، یہِ چھُ خاب وٕچھُن، یہِ چھُ دَپان کالہٕ شۄنٛگہا بہٕ بِسترس منٛز، صُبحن وۄتھا بہٕ کَرورپتی نفر، أمی خابن مورٕے، اَوَے چھِ لیپن منٛز تہِ آسان گِنٛدان، دَپان کیٛاہ حظ چھُ کران، ہے بہٕ چھُس لاگان حظ ٹیٖم، زٕ کَرور زینان، ییٚتہِ پٮ۪ٹھ کٔشیٖر منٛز أکۍ سٲنۍ بوفی زینۍ زٕ کَرور، تَمہِ پٮ۪ٹھ چھِ کٔشیٖر ہِنٛدۍ 90% جوان أتھۍ پریشٲنی سۭتۍ، أسۍ تہِ کر زینو زٕ کَرور۔ بہٕ اوسُس یا وٕچھان، أکۍ نفرن چھِ مٲلِس 60-70 ژھٕنمٕتۍ اٮ۪کاوُنٛٹ منٛز کٔڑِتھ، زٕ کَرور زینمٕتۍ کِس خابس، مٲلۍ اوسمُت تٔمۍ سٕے اے ٹی ایم تھوٚمُت، تٔمۍ سٕنٛدِس 60,000 اَپٲری خرٕچ، محنت کرو نہٕ أسۍ کیٚنٛہہ، مشقت کرو نہٕ کیٚنٛہہ، اللہ تعالیٰ ہس پٮ۪ٹھ تھٲیِو بروس۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، تۄہہِ چھا یِمن فرامیٖنن پٮ۪ٹھ بروس، تۄہہِ چھِ حظ بروس، مےٚ باسان کَمٕے چھُ، تُہۍ تہِ چھُو کالے اللہ کال، نبی صلی اللہ علیہ وسلم یہِ بیان کوٚر، تہِ چھا سورُے صحیح، تِم حظ چھا صادق المصدوٗق، تۄہہِ چھُسو بہٕ تصدیٖق یژھان، تِم حظ چھا صادق المصدوٗق، تِمو فرمو رِزق کِس تلاشس منٛز چھُو نہٕ تُہۍ کیٚنٛہہ، یہِ نہٕ پہ کِس مُسلمانس پَنٕنہِ جایہِ گُمان آسہِ شانس کِس مُسلمانس، بہٕ چھُس رِزق کِس تلاشس منٛز، اللہ تعالیٰ سُنٛد قسم نہٕ کِہینۍ، رِزق چھُ سٲنِس تلاشس منٛز۔
أكس أكس چھو اسہ نیزت ژھار اچھن وٕنۍ پیی أسۍ کتہِ کیاہ کھیٚمو کٲنٛسے چھنہٕ پیی کانٛہہ ہیٚکیا ؤنِتھ بہٕ کیاہ کھیٚمہٕ سُہ نیران ییٚتہِ پٮ۪ٹھ دَپان بہٕ کھیٚمہٕ گرِ بَتہٕ أمِس دِوان ہمساے أتی تھپ یِوان چھُس گرِ کھیٚوان چھُس گرِ أمِس آسان پَنُن اِرادٕ نہ چھُ سبزی سۭتۍ کھیٚون آز تہِ گرِ بَتہٕ ہاکَس سۭتۍ أمِس یِوان نفر اَپٲری ہے مےٚ سۭتۍ یہِ کھیٚوان أمِس نانہٕ کَبابَن سۭتۍ بَتہٕ أمِس نہٕ یہِ گُمانَس منٛزٕے آسان رِزقہٕ کِس تلاشس منٛز چھُ ژٕ تہٕ بہٕ رِزق چھُ سٲنِس تلاشس منٛز وۄنۍ اَسہِ پریشان گژھنٕچ ضروٗرت کیاہ اَسہِ کیاہ پَزِ کَرُن توکل حضرت رب العالمینس پٮ۪ٹھ بُڑٕ ماجہِ ووٚن رۄبَس رۄبا یہِ مرضی چھے ژےٚ کوٚرُتھ سبزی گٔے خراب وٲر گٔے خراب مےٚ چھُنہٕ کٕہٕنۍ غم کیازِ میانہِ رِزقُک ذِمہٕ دار چھُکھ ژٕے چھُکھ میانہِ رِزقُک ذِمہٕ دار دَپان اَپٲرۍ گُزرو اکھ قٲفلہٕ اکھ قٲفلَس منٛز اوس زیُٹھ اکھ یِوان بۄن أمۍ وٕچھ اَتٮ۪ن یہِ بٔستی یہِ جھونپڑیا وٕچھِ یہِ ژاو وۄنۍ جھونپڑی منٛز تٔمِس بُڑموج ترٛیش گِلاس بُڑموج ژاے اَندر أمۍ کوٚر ترٛیش گِلاس دیُتنَس تٔمِس بُڑموج ژےٚ سۭتۍ کُس بَسان دوٚپنَس کٕہٕنۍ تٔمِس اولاد گرٕ وول دوٚپنَس کِہیٖنۍ بُڑموج تیٚلہِ کِتھ پٲٹھۍ ژٕ گُزار کَران دوٚپنَس وٕچھ ژٕ چھُکھ نہ یِتھ وٲر یہِ باغ بہٕ ٲسٕس أتۍ سبزی وۄپداوان أتھۍ پٮ۪ٹھ ٲسٕس پَنُن دۄہ گُزار مگر طوٗفانا ووٚتھ ہوا ووٚتھ میٲنۍ وٲر گٔے سٲرٕے تَباہ دوٚپنَس بُڑموج ژٕ کِتھ پٲٹھۍ کَرَکھ گُزار دوٚپنَس پٮ۪ٹھ رِزق دِنہٕ وول چھِ حضرت رۄب سُے کَرِ میون چارٕ دوٚپنَس تیٚلہِ کوٚرُے تٔمۍ رۄبَن چار أمۍ کٔر ٹھیٖلہِ اکھ نیبر پانٛژھ ہَتھ دِرہَم کٔڑِتھ کۭتیاہ پانٛژھ ہَتھ دِرہَم تُلنٲیِن بُڑٕ ماجہِ دوٚپنَس بُڑٕ موج فِلحال گٔے یہِ أڑ ہَن ییٚلہِ مےٚ رۄب بیٚیہِ مٔزیٖد توفیٖق دی بیٚیہِ یِم یَپٲرۍ تَمہِ دۄہ دِمَے بیٚیہِ ہَن بُڑٕ ماجہِ وٕچھ ہیوٚر کُن دوٚپنَس رۄبا ہے رِزقُک اِنتِظام کَرَن والا ژےٚ چھُ پوٚز وَنُن وَمَن يَتَوَكَّلْ عَلَى اللَّهِ فَهُوَ حَسْبُهُ یُس چٲنِس ذاتَس پٮ۪ٹھ چھُ بَروسہٕ کَران تٔمۍ سٕنٛدِ خٲطرٕ چھُ سُہ کٲفی تہٕ شٲفی آسان مےٚ کوٚر چٲنِس ذاتَس پٮ۪ٹھ بَروسہٕ سُہ بَنیو میٛانہِ خٲطرٕ کٲفی تہٕ شٲفی یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ قرآنِ کریٖم کِس سوٗرت العمرانَس اَندَر کَران بیان آیت نمبر اکھ ہَتھ تہٕ تُرٛسَتھ سُہ دُعا مَذکوٗر یُس دُعا کوٚر سیدنا ابراہیم علیہ السلام کر کوٚرُن دعا ییٚلہِ ابراہیم علیہ السلام آو کَتھ منٛز ترٛاونہٕ کَتھ منٛز حظ نارَس منٛز وقتٕکۍ بادشاہ ترٛوو نارَس منٛز بادشاہَس اوس وقتٕکِس لقب نمروٗد أمۍ کَتھ منٛز ترٛوو ابراہیم علیہ السلام نارَس منٛز توحیٖد وَننَس رۄب سُنٛد کُنیر وَننَس ترٛووُن ابراہیم علیہ السلام نارَس منٛز آز پَکہِ اَسہِ پیوٗش پیٚٹھ دَپو ہے توحیٖد گوٚوُے تۄہہِ مےٚ چھُنہٕ ضروٗرت یہِ دیٖن یہِ دعوت چھی مےٚ ضروٗرت اَتے سختی اَتے لیٚکھٕ کَرَن اَتے پامہٕ دِوان اَتے دَپان تُہۍ چھُو اللہ تعالیٰ بَچٲیِن ژوٗر ڈاکوٗ ایجَنٹ ہے مےٚ کیاہ فٲیدٕ چھُ یہِ گٔے یہِ دعوت ژےٚ حوالہٕ مےٚ چھا پان کَرُن بدنام یہِ چھا سہل یہِ چھا آسان یہ شہادت گٔے الفت میں قدم رکھنا ہے لوگ آسان سمجھتے ہیں مسلمان ہونا شیخ وَنان ژالُن چھُے وُزمَل تُہۍ ترٛٹے ژالُن چھُے منٛز کھسنا ہے یہِ چھُنہٕ توحیٖد وَنُن سہل یہِ چھُنہٕ اَمیُک اعلان کَرُن سہل پیغمبر وۄنۍ نارَس منٛز ترٛاوُن چٲنۍ تہٕ میٲنۍ چھا کَتھٕے ابراہیم علیہ السلام نارَس منٛز ترٛاوُن پیغمبر چھِ سٲری مُقررم پیغمبر چھِ سٲری فضیٖلت وٲلۍ مگر کینٛہن پیغمبرن آیہِ فضیٖلتس منٛز کینٛہن پیغمبرن پٮ۪ٹھ فوقیت دِنہٕ اوٗل العظم پیغمبر چھِ پانٛژھ کٔژ حظ پانٛژھ چھِ اوٗل العظم پیغمبر تِمو منٛز چھُ محمد رسول اللہ صلی اللہ علیہ وسلم دوٚیمِس نمبرس پٮ۪ٹھ چھُ سیدنا ابراہیم علیہ السلام تُہۍ وٕچھِو مقام تہٕ مرتب أمِس پیغمبر یا ترٛاونہٕ نارس منٛز بیٚیہِ چھُوا پَتہٕ دعوتَس أمۍ کوٚر گۄڈٕ اَتہِ حظ پَنٕنۍ مٲلۍ تٔمۍ مٲنۍ نہٕ دعوت مٲلۍ کوٚر اعتراض مٲلۍ دوٚپ بہٕ مانی نہٕ دعوت بٔلکہِ دِژٕن دھمکی اگر نہٕ باز آو میانہِ گرِ دروازٕ چھی بنٛد یور ٲسۍ زِنہٕ مٲلۍ ووت مگر ابراہیم علیہ السلام سٕنٛز مٲلِس سۭتۍ لڑٲے مٲلِس سۭتۍ نہٕ لڑٲے کینٛہہ مٲلِس ووٚنُن کالوٗ سلام أی میانہِ والِد صٲب ژےٚ پٮ۪ٹھ ٲسِن سلامتی لڑٲے جگڑٕ کَرٕے نہٕ بہٕ کَرے حق بیان پَتہٕ ژٕ مانکھ یا نہ مان بہٕ اَژٕے نہٕ گرٕ یہِ گوٚوُے گرٕ تہِ ژےٚ مُبارک مٲلۍ کوٚر گۄڈنیُک اعتراض تَمہِ پَتہٕ کوٚر لوٗکو اعتراض پَتہٕ کوٚر وقتٕکۍ بادشاہن اعتراض بادشاہ اوس نمروٗد أمۍ کٔرۍ مُختلِف اعتراض ابراہیم علیہ السلامن دوٚپُن ژٕ کیازِ چھُ یِن دَپُن سُہ چھُ رۄب بہٕ چھُس سُے نہٕ رۄب
ابراہیم علیہ السلام دوپس بشس دپن ام موجب سو چھ روپ تکیاز سو چھ زندگی دیون بی دیون موت دپس یہ کام ہیک بت کرت امین زکوی بعض مفسر چھ یہ لکھن اکس اس آزاد گسن بیس اس پھاسی کوٹس کھسن یمس آزاد اس گسن سو تروت سو کھورن پھاسی کوٹس یمس پھاسی کوٹس اس کھسن سو کھورن دپس چھ می کی طاقت بت ہیک کو زندگی دت کوسی ہے موت دت ابراہیم علیہ السلام کو بیا کہ اعتراض مس فَإِنَّ اللَّهَ يَأْتِي بِالشَّمْسِ مِنَ الْمَشْرِقِ فَأْتِ بِهَا مِنَ الْمَغْرِبِ دوبس میون رب شسو سو شو آفتابس کھارن کپل مشرق کی نوسناون مغرب کی اگر ایچ خدا شو اگر ایچ رب شو کھارتن پگئی آفتاب مغرب کی نوسناون کپل علماء شی فرماون دپن یہ بادشاہ کہی ہے اعتراض دیکھیز یہ چیز بوئی یوسف آفتابس کھارن مشرق کی نوسناون سکھارتن پگا مغرب کی ایم کیا اس مرنی دپن یہ بادشاہ و زانن ات مجلس مزرس تیم بزرگ تیم موجود تیم بادشاہ بروئی زوئی تیم اوز بادشاہ بروختی آفتاب وشمت خسن کپل مشرق کی نوسن ابھی وہ بادشاہ خاموش نہ کھے کیا بادشاہ یو اعتراض واپس کرے یہ بھوئی شو شسد مشرق کی کھارن لوسناون مغرب کی سی کھارتن پگا مغرب کی لوسناوتن مشرق کی مگر بادشاہ و زانن یکمن شوارا بزرگ تین میں بروخ چھ زائمی اور تیمو چھ میانی زیان بروخ تی وشمو کی آفتاب خسن مشرق کی لوسن مغرب کی حبو ہیت اللذی کفر ابھی گو سو حقا بقا روزت لکنا جواب دیت بادشاہن ترو ابراہیم علیہ السلام کاسمس نارس مزیشا توحید ونن صاحب آج پیو پہ مسجد اتن بناوی سوری علاق اس پریشان ہے مسجد کیا کرو بنا نہ بنا مگر اشو یقین یہ بنے انشاءاللہ یہ بن تیوتا عظیم مرکز یہ میں مرکز پر بیسی سوری علاق کتاب و سنت کی نور ست منور انشاءاللہ وہ یہ بڑے انشاءاللہ اشو یقین رکھ کر انشاءاللہ رسول اللہ صلی اللہ علیہ وسلم فرمایا کہ خام تو پخت مکن آسم سو یقین توحید واٹے یہ بنیاد پیوان یہ فاؤنڈیشن بنا اکس اکس خام مکان است وقت مکان است مزید توحید انشاءاللہ پر گرس مزید سی توحید دوکل انشاءاللہ کوئی رکاوٹ اسے روک نہیں سکتا کہاں ہنڈرنس کہاں وستیکل حکنات رکوئے یہ توحید ہر گھر میں پہنچ کے رہے گی انشاءاللہ پتہ اس امی خیصت بنوا امی جماعت امی کاروان امی جماعت امی کاروان کسی سے بنوا یا نہ بنوا سچے الگ کا اگر بنو فہید شپانس اگر بنو ات جماعت اس تو اب نوہ سکر نقصان کے لئے جو خوش قسمتی اشیت جماعت اس جوڑے اشیت کاروان اس جوڑے یہ سانی خوش قسمتی اگر نہیں جوڑو تو ایشہ باسن یہ کاروان رکی یہ شو رکنوا نہیں یہ کاروان آگے بڑھ کے رہے گا انشاءاللہ مساجد بنن ادار بنن پروجیکٹ بنن یہ دعوت واتی گھر پت گھر انشاءاللہ یہ تو تصور ہے اس کو متاثر تو پت واتی دعوت بے فضل اللہ ابراہیم علیہ السلام ترو بادشاہ کاتمس نارسمس اک نفر او نارسمس داو اللہ تعالی سن قسم یہ قران چھنا پڑھن پچھ عقل رسن حیران اصل چھن اس قران دلسان پڑھ اس قران سبسری پڑھن تدبر چھن اس قران اس پرکار اک شخص او زندے نارسمس داو اگر شخص زندے نارس انسان امس کیفیت کتا خطرناک ہے اللہ تعالی بچوئن اللہ تعالی بچوئن رب العالمین دین آفات تو بلیات و اشنا جا کن سات چھو نار لگن کن جا سر سی گامر چھو ہوش راو آپ چھو آسن لگاو نارس کھولی طرف اچھو دشنی طرف لگاو سینس چھن کون کرن ناروی چھو کسی پتا آسن بکیاشس یہ چھو آفت اللہ تعالی بچوئن این آفت یہ مصیبت اللہ تعالی بچو یہ مصیبت مکان دزن سنسال رب العالمین کے لئے نشہ یہ مکان چھو دزن پائنشن کلے ساسن بکر چھو سری شکرن پرن زو بچاؤنی چھو اک شخص آل زندہ کنن یا نارس مستراؤن ایم سنس کی اتھیت یاد ساس مگر ابراہیم علیہ السلام سن استقلال ایم سنس ایمان رب العالمین سن ذات اس پر توکل ابراہیم علیہ السلام چھو اک موقع اس پر کیوانن حسبنا اللہ و نعم الوکیل نعم المولا و نعم النصیر مانا گو میانی خاطر چھو اللہ تعالیٰ کہتی سو جمیون کارسا سبحان اللہ سبحان اللہ توحید بابشن ہم گئے ابراہیم علیہ السلام توحید وشو کیا
میانہ خاطر اللہ تعالیٰ کافی سہ مون کارساز پتہ آئی فرشتے تمو وون دہ حکم حلوہ فرشتے آئے ابراہیم علیہ السلام کیا حض نار ژ حکم تیوت تلو سخت ہوا کہ نار گورن طرف چھکرال ثورن اطراف گھر نار چھکرال ابراہیم علیہ السلام ون حسب اللہ ونعم الوکیل مے توکل کمس ذات رب سندس ذات پہ مے توکل سہ رب میان خاطر کافی سان خاطر حض رب کافی حض انشاء اللہ سان خاطر رب کافی سہ سون کارساز چارساز تمس ربس پہ تھو توکل یل تھی تمس ربس پہ توکل تھو یل تھی تمس اللہ تعالیٰ ہس پہ مکمل توکل کرو تہ پتہ امی کیا فلوحت مل امی کیا ثمرات مل گک فائدہ امی توکل گک فائدہ اس توکل ست مل سو تہند دلن من اللہ تعالیٰ سن محبت تہند دلن من کم سن محبت رب سن محبت اکس دلس من ہکنا ز محبت جمع جواب دیو اکس دلس من ہکنا ز محبت جمع اکس دلس من ہکن ز محبت جمع یا سنس دلس من رب سن محبت یا سنس دلس من دنیا محبت یل سنس دلس من رب سن محبت ہی مانا گو تیل روز دنیا محبت توکل اخ فائدہ نیم تھی یہ تہندس دلس من کم سن محبت رب سن محبت یہ بان یہ بان یہ رب ون پان سورۃ العمران کس اکھ ہتھ کنہٹھ آیت اللہ تعالیٰ کیا فرما فَإِذَا أَزَمْتَ فَتَوَكَّلْ عَلَى اللَّهِ إِنَّ اللَّهَ يُحِبُّ الْمُتَوَكِّلِينَ اللہ تعالیٰ فرما یل تھی کن کام ہند وقت ارادہ کرو ام پتہ کرو ات کام اندر توکل کمس پہ اللہ تعالیٰ یم بستی ہندو لوکو کور اراد تمو کور پخت اراد اش یہ مسجد تعمیر کریں توکل کمس پہ کرو ربس پہ تہ باسان یہ بنی نو یہ بنی انشاء اللہ یہ بنی انشاء اللہ مجھ اللہ تعالیٰ سند قرب قسم بچو یہ ذمہ دار سٹیجس پہ تھی وان پہلگام سائڈس گئی اک دہ یہ اکس پروگرام مولی صاحب تس مولی صاحب تس تور بہت مولی صاحب تور سی پروگرام من ڈسٹربنس گئی حالات بڑے ڈسٹرب کور سورے پروگرام اسی اندر ثائے اللہ تعالیٰ سن قسم اتن مولی صاحب ون نفر پنچ یا ترو شیت یہ مسجد بنیا ویم غرض آئی اسم مقصد آئی شاید گھر مقصد پور نفر ترہ پانچ تر اجتماع حالاتوں کور ڈسٹرب سورے اجتماع اصل خطبہ دیو مولوی صاحب ووت اس کور اعلان اس ون تمن گڑے ہے تو ایک نکش ضرورت تمو ور اپس ترا لاش یار اپس سور لاش تو تمو ٹارگٹ ہی سان چھ ضرورت اس چھ سوچن وین تر ہو کے سیوڑے نفری تھو نی مدہ بہت سی دز میرا پیسہ اس ہے چت کے مہربانی چت دز روپے ز سا پنن جائے چھ مسی 50 سا 60 سا سوری ٹارگٹ گسا یہ تا نفری شی اجتماع مگر میں شم اللہ تعالی سن کس یہ توکل اس ربس کل کام ہند پخت اراد توکل اس ربس پہ اللہ تعالیٰ سن نصرت پانے دن ان شاء اللہ اصل پروگرام شروع کور ات گئی بیت نفری دہ وہ پنچہ کیا گئی جمع نفر ہاتھ کھنڈ گئی اجتماع من جمع یل پروگرام شروع کور ات ترے لچ ضرورت ثور لچ سوز اللہ تعالیٰ ات اجتماع تعجب گو مے اظہار ربا اس نے امید اس پنچ شیٹ سا زائد گھر رقم جمع یم کپر سوز ٹیم افراد یم کت آئے یمو کت پٹ دل کھولت کور یت مسجد شریف اس مسجد یل کن کام ہند پخت اراد کرو توکل کرو اللہ تعالیٰ ہس پہ ان اللہ یحب المتوکلین بے شک اللہ تعالیٰ محبت کرن کمن سی تمس پہ توکل و ام توکل اخ فائدہ مل تو یہ تہ سی اللہ تعالیٰ محبت تہند دلن من رب سند محبت یل رب سند محبت ہی دنیا کی محبت آپ کے دلوں سے نکل جائے ہر ایک چیز کی محبت آپ کے دلوں سے نکل جائے گی جب اللہ کی محبت آپ کے دلوں میں رچے بسے گی نمبر دویم فائدہ توکل یہ توکل تہندس عقیدہ توحیدس کرن مضبوط تہ سی توحید پرست ان شاء اللہ توحید پسند چھو ان شاء اللہ اللہ تعالیٰ گھر زندہ تھون توحیدس پہ ونو آمین رب گھر موت دن توحیدس پہ ونو آمین
امہ توکل سے سون توحید عقیدہ توحید مضبوط گھنٹ حدیث کور بیان صادق المصدوق پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم سنن ترمذی 1516 نمبر حدیث شیخ البانی نے تو صحیح یہ حدیث کرا رسول اللہ صلی اللہ علیہ وسلم فرمو وعلم ان الامه لو اجتمعت على ان ينفعوك بشيء لم ينفعوك الا بشيء قد كتبه الله لك وان اجتمعوا على ان يضروك بشيء لم يضروك الا بشيء قد كتبه الله عليك رفعت الاكلام وجفت الصحف فنسيك صوت يذكر النبي صلى الله عليه وسلم نسيها فرمسناني بدر ايناني يار اگر ساری لوگ گسن جمع اگر ساری لوگ گسن جمع تم یسنی سے کا پہیدہ واتناو مگر اگر سو پہیدہ اللہ تعالیٰ ہن چونس تقدیر اس اوس نہ تھومت کی ساری لوگ گسن جمع تم یسنی سے پہیدہ واتناو تقدیر اس اوس نہ یہ پہیدہ اللہ تعالیٰ ہن تھومت کی ہن اتنی پہیدہ واتناو اگر ساری لوگ گسن جمع تم دبین اس واتناو نقصان مگر چونس تقدیر اس اوس نہ اللہ تعالیٰ ہن سو نقصان تھومت کی ہن اتنی تم نقصان واتناو کیازی رفعت الاکلام قلم تو اللہ تعالیٰ ہن تھود وجفت الصحف یہ چھ بڑا اہم نقطہ رفعت الاکلام اللہ تعالیٰ ہن تر قلم تھود یس آز تہ پڑھن پنن اشعارن مز تر قلم لکھ مے حکم آزادی حدیث یوا رفعت الاکلام اللہ تعالیٰ ہن تر قلم تھود اب مزید نہیں لکھا جائے گا یہ کائنات کی تقدیر لکھ کر کے اللہ تعالی یہ بے اخر ادیشہ ترمیم یہ دنیا کا قانون کا آئین دنیا کے امینڈمنٹ کرو دیئر از نو چانس اف امینڈمنٹ ائی چھن کہیں چانس ترمیم یہ ربن ایک حساب لکھت رفعت الاکرام یہ ربن یہ تقدیر لکھ یہ دنیا کے کائنات اللہ تعالی ہن تو قلم تھو وجفت الصحف یمن صحفن پٹ یہ لکھنا آو تم صحف گئے خوشک سمیر گئے تمن ورکن پٹ خوشک تمن ورکن نئی ون مزید لکھنے کی نئی نہناونے کی آز تے پڑھن کشیر ہن مسلمان یہ حدیث بوزن پتے پتے لیوانن دپن یمگے گستا ہے یمگے گستا کی رسو ہے یمگے گستا کی من کیا شوتے بوزن یمن نئی چھین عشق نبی محبت نبی حب نبی ہندن دیرن اے یہ ہر چھ حدیث اس منائی پی تشی کا سمجھاؤ تو چھو سمجھ نہ خطر تھایا آز دیوان مسلمان یہ تول کلام لکھ میں حکم آز آز دیوان نگاہ مرد مومن سے بدل جاتی ہے تقدیر شاری گاوت میں نے بہت مرتبہ بولا یہ شاری گاوت ہے یہ چھو محسوسا خلافی شاہ اب اقبال کی اپنی ایک شخصیت تھی وہ الگ بات ہے اقبال ایک قومی شاعر تھے پہلے پھر ملی شاعر بن گئے اس کی اپنی ایک تواریخ ہے اس کی اپنی ایک محنت ہے اس کا کوئی انکار نہیں کرتا لیکن اقبال نے بعض اشعار ایسے بولے ہیں جو نصوص کے منافی ہے اب شاعر تھے تو بعض اس کے جو اشعار کتاب و سنت کے نصوص کے مخالف ہے ان اشعاروں کا فرائی کرم چھوڑ دیجیے اقبال وہ اس کو معصوم ہے رکھا تھا بہت سارے اشعار غلط بھی بولے ہیں نصوص کے خلاف بولے ہیں اس کا مطلب یہ مت ہوا کہ اقبال نے بولا تو یہ ہمارے لیے حتمی ہو گیا نگاہ مرد مومن سے بدل جاتی ہے تقدیر ایشا ممکن تقدیر بدل تقدیر بدلیا نہیں بدل سکتی لیکن سوری تشا پر پتہ لکھ مت کر اللہ تعالی سبحان اللہ و بحمده سبحان اللہ العظیم بیان کو صحیح حدیث جناب محمد رسول اللہ حدیث جو یا كتب الله مكادير الخلائق ان يخلق السماوات والارض بخمسين الف سنه بیمن كتب الله مكادير الخلائق ان يخلق السماوات والارض بخمسين الف سنه الله تعالى لكي كائنات تقدير كان كائنات بناون برو 50 وری یہ کائنات بناون برو 50 وری جو اللہ تعالی ان کائنات تقدیر یہ تقدیر لو اللہ تعالی قلم تو ربن خود اور ایمن صحیح فن پر لکھنا آو ان صحیح گئے خوش ایمن پر این مزید لکھنا تقدیر لکھے اس لکھت سور ربس پر توکل یہ انسان کری خورست شرس مز ایم سب چو اقید اے توحید گسن کیا میں چھو توکل اگر سوری لوگ گسن جمع میں نقصان واقع نہ خطر کی ہے کیا میں نقصان واقع نہیں اگر نہیں نقصان میں تقدیر اس اللہ تعالی نہ سکھو اگر سوری لوگ گسن جمع میں فائدہ واقع نہ خطر کی ہے کیا میں فائدہ واقع نہیں اگر نہیں فائدہ میں تقدیر اس اللہ تعالی نہ سکھو وہ یہ توکل ربس پر کرون چھ سنس اقید اے توحید کیا کرن کیا اس کرن مضبوط کرن سنس اقید اے توحید توکل جی بھائی تو اس پر تمہیں توکل کر
ہے میانی عرضی کر سا دس کت ہے مے سوزا اولاد مے سوزا نوکری اس پہ بہم توکل کرنے یہ عبادت توکل صرف حضرت رب العالمین خورس من شرس من توکل صرف رب العالمین خوشی اندر غمی اندر توکل صرف اللہ تعالیٰ رسرس من شرس من توکل صرف اللہ تعالیٰ مرس زنس اندر توکل صرف اللہ تعالیٰ آخری کی کت کر بہ عرض ام پہ کرو اختتام تاز وقت ہوں قریب بات امی توکل بیاہ فائدہ اس ربس پہ توکل کران تہ پتہ امس کیا دن ام توکل بیاہ فائدہ بڑا اہم فائدہ امس ترے چیز دن ترو آئی اکس حدیث سن بیان کر توکل برکت امس ترے چیز دنیا تروے چیز گئی اکس حدیث من جمع محمد رسول اللہ نمبر کفایت نمبر ز ہدایت نمبر ترے وقایت تو چیز آز آئے ہدایت کفایت وقایت ترنوئی چیز امس توکل کی برکت دین حدیث سیدنا انس بن مالک رضی اللہ تعالی عنہ راوی فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم سن نبی داؤد حدیث نمبر 5005 شیخ البانی نے ون حدیث صحیح کہا انس بن مالک رضی اللہ تعالی عنہ فرماوا ام کرن بیان اذا خرج الرجل من بیته یل اخ شخص چھ گری نیرا اش پر دنیا رن گری مگر دعا شن پڑھن پڑھن گس یل اخ شخص چھ گری نیرا نش پڑھن بسم اللہ توکلت علی اللہ لا حول ولا قوۃ الا بالله بسم اللہ توکلت علی اللہ یل شخص چھ گری نیرا نش رب سن ناو ہے رب سند ناو سچ گری نیرا مے پور توکل اللہ تعالی سنگس ذاتس پہ مے بھروس اللہ تعالی سنگس ذاتس پہ تمام طاقت تو قوت تم سے دیکھا یہ دعا بسم اللہ توکلت علی اللہ لا حول ولا قوۃ الا بالله داوی گئی فرشتو من شاق فرشتو وطر یل نئی دعا شو پارن کیا شو فرماؤت خودیتا وکفیتا ووقیتا آخاون سے ہدایت دے یمس اللہ تعالی ہدایت دی امشہ مزید کنی ضرورت یمس اللہ تعالی ہدایت دی امشہ مزید کنی ضرورت پرت نماز ہند پرت رکوس من شیز اللہ تعالی اس اپو دعا کر پونس شس تو منگا بنگل شس تو منگا گاڑی شس تو منگا رب شس اپو دعا کر کلوسا بچس تاریخ کر بچس دعا منگا ایاک نعبد و ایاک نستعینک یہ اہم دن پت رب سے ون اهدنا الصراط رب میں دیتے ہدایت تو شے پتہ ہدایت کی تو عظیم سرمائش انش قدر ای تو تیلی یہ تو برو کن ائے سنا پر بھی اس بے ہدایت اس اتنی شے ہدایت اس قدر روشنی اس قدر کاری ون گل شامن ان گورچ اس صحت اس قدر تیلی ون گل انسان بیمار چ غربت قدر تیلی عمرس قدر تیلی ون یل انسان غربت من شہن اب ترن ان چیزن ہن اہمیت فکر امی ہدایت اہمیت تر تھی فکر تیلی یل تھی تمس نش بہت تمس بے ہدایت مومن پن ایمان قدر تیلی یل سفرن من بہت پہ تہذ حرکات و سکنات وچن دپان ربا الحمد للہ بنعمت الاسلام شکر پڑ مش دس کیا اسلام نعمت آز تر مے فکر یہ اسلام کتا عظیم نعمت اہن غورن گڑے تصور زندگی تو موت تم مود انسان مے ست مز تم اول جانور بنے تم ماجن ستی بدکاری کریں دپان یہ گو ٹھیک اتھ تم دن ونکین لیو ٹو گیدر اس ہکو یکوٹ روزت زبرز مگر پت تھی مین گھر واجن بوائے فرینڈ الگ مرد تھی گرل فرینڈ الگ یہ گو الگ یہ دین چھنی اس ہکو روزت یکوٹ کھین چین وغیرہ اس جنسی ضرورت پور کر سا کرو باقی ہمس پن لائف مے پن لائف بس پن لائف مز فری یہ پن لائف مز فری تم وچو درند صفت کیا لوک درند سوچ کیا دپان یہ گو مول موج یہ گو پنچا وہر یہ گو لگاؤن اولڈ ایج ہومس مز گوس دکا کڑھن تی مے کیا مالس تو ماج مے کیا مالس ماج ریمنڈ چھو تھی ناو بوز ریمنڈ کمپنی چھو ناو بوز ریمنڈ کمپنی چھ کپڑ بناو امی کپڑ چھ بڑ دروگ ریمنڈ از ریمنڈ
یس امیک مالک اوس سہ دشمن حض تہ پتا ات ہیڈ آفس ات مالک اوس سہ اس بہن ساسن کرورن ہند مالک کتن کرورن ہند بہن ساسن کرورن ہند مالک آفسس مز بہت مور دین 3,000-4,000 ایمپلائیز کمپنی یہ شام بہن ساسن کرورن ہند مالک صبح دس نیچی دک کبر کلن آفس مز نبر تہ پتا یہ عبرت سانہ خاطر ام سی نیچی کور بڑا شوترانہ انداز مز پنس مالس خلاف چال ام کر ساری کمپنی ہند اکاؤنٹ پنہ ناؤ کمپنی ہند کاغذات ساری پنہ ناؤ شام اس مول بہن ساسن کرورن ہند مالک صبح اس مول بشور ساری کمپنی کر پنہ ناؤ یہ صبح آفس مز گو مالس کر نڑ تھپ لگوون کھوت نبر سنس دینس مز کیا ون مول زن مول یہ جنت درواز مول جنت ماج دن خران تل وی کس کر اس میں جسارت مالس کر نڑ تھپ تو خبر دیس اس کر بد بخت مگر شریعت دی امیک اجازت شریعت دی امیک اجازت دنند صفت مجھے تصور مول کیا گو موج کیا گئی مگر اس دین یہ تصور دم ام دین قدر تی تران فکر یتن تم درمیان آن دین سمجھ اللہ تعالیٰ تین اس سارے پنس حفاظت اندر یہ جماعتس کر اللہ تعالیٰ روش یہ علاقہ کر روش یور انوالو کر اللہ تعالیٰ پن حفاظت اخر قولی هذا استغفر الله لي ولكم ولسائر المسلمين والمسلمات والسلام عليكم ورحمة الله تعالى وبركاته.